باقٕے یہِ بچے، سُہ چھُ یِہنٛدٮ۪ن مُنٲفِقن خٲطرٕ۔ آ، پوٚز چھُ وَنان۔ پوٚز چھُ وَنان، پوٚز چھُ وَنان۔ پانَے بَنووُم نہٕ، پوٚز چھُ وَنان۔ قرآن پٮ۪ٹھ دِمو بہٕ دٔلیٖل۔ میٛانیو عزیٖزو، مودبانہ طور پر، بہٕ چھُس وَنان، یہِ آسہِ سُہ کانٛہہ تہِ آسہِ، اہلِ ذِکر ہیٚکہِ نہٕ اہلِ بیت ٲسِتھٕے۔ کیٛازِ؟ تِکیٛازِ کہِ أسۍ آیہِ خلق کرنہٕ کِتھ کٔنۍ؟ اَسہِ ٲس نہٕ پَیی کِہیٖنۍ۔ اَسہِ چھَنہٕ کُنہِ چیٖزُک پَتہٕے۔ أسۍ چھِ جٲہِل۔ وۄنۍ یِم زَن اہلِ ذِکر چھِ نا، تِہِنٛز صفت وَنو۔ تِہِنٛز صفت وَنو۔ تُہۍ وٕچھِو، قرآن چھُ سارنٕے اِمامَن ہٕنٛز صفت بیان کران۔ بخدا۔ مگر یہِ چھُ تۄہہِ وٕچھُن قرآنَس منٛز یِم زَن یِم آیتہٕ چھِ، یِم زَن یِم کلام چھِ، یِم زَن یِم سینٹنس چھِ، پتہٕ چھُو تۄہہِ وٕچھُن کہِ اِمام سٕنٛز سیٖرت، یہِ چھا تٔمِس سۭتۍ مُطابقت کران۔ اَمہِ کھۄتہٕ زیادٕ چھُ قرآن صرف صفاتِ محمد تہٕ وآلِ بیتِ محمدس سۭتۍ۔ اَمہِ کھۄتہٕ زیادٕ۔ اَمہِ کھۄتہٕ زیادٕ۔ باقٕے یہِ بچے، سُہ چھُ یِہنٛدٮ۪ن مُنٲفِقن خٲطرٕ۔ آ، پوٚز چھُ وَنان۔ پوٚز چھُ وَنان، پوٚز چھُ وَنان۔ پانَے بَنووُم نہٕ، پوٚز چھُ وَنان۔ قرآن پٮ۪ٹھ دِمو بہٕ دٔلیٖل۔ میٛانیو عزیٖزو، مودبانہ طور پر، بہٕ چھُس وَنان، اہلِ ذِکر گٔے تِم، یِمن سارے زبان آسن پَے۔ ہا؟ چھُنہ؟ اہلِ ذِکر گٔے تِم، یِمن سارے زبان آسن پَے۔ اگر مےٚ زبان چھَنہٕ پَے، یُس زَن پنٛنِس پانَس چھُ وَنان، بہٕ ہسا چھُس عٲلمِ مطلق، مےٚ ہسا چھُ علمِ بحر کیٛاہ تام، تیٚلہِ کیٛازِ چھُ پٮ۪وان تٔمِس ٹرٛانسلیٹر ضوٚرَتھ؟ ہا؟ اگر تٔمِس پیوٚو ٹرٛانسلیٹر ضوٚرَتھ، گوٚو نا مطلب ٹرٛانسلیٹر چھُ زانان أمِس کیٛاہ چھُ وَنُن؟ ہا؟ چھا؟ اَکھ چھُ یہِ کہِ تٔمِس گژھن سارے زبانہٕ پتہ آسنہِ، اہلِ ذِکر۔ دوٚیِم چھُ سُہ کہِ سُہ گژھِ اَکے وقتہٕ، اگر تٔمِس ہجوٗم سوال کرِ، سُہ گژھِ اَکے وقتہٕ سٲرسٕے ہجوٗمس دیُن جواب۔ ہا؟ بیک وقت لچھِ بٔدۍ لُکھ ہجوٗم کٔرِتھ سوال پرٛژھن، سُہ چھُ تِمن جواب دِوان اَکی کَتھِ۔ عزیٖزو، یِم زَن اہلِ ذِکر چھِ تہٕ یِم زَن أسۍ چھِ، یِمن منٛز چھِ فرق اَکٕے چیٖز۔ سۄ چھِ یہِ کہِ اہلِ ذِکر چھِ پٲدٕ گٔمٕتۍ آیت وَنان، آیت وَنان۔ بسم اللہ الرحمن الرحیم۔ الرحمن خلق القرآن، خلق الانسان، علمہ البیان۔ اللہ۔